کل عید الاضحیٰ ہے، جس کو قربانی عید بھی کہا جاتا ہے۔ ہر طرف سے زیادہ تر خرید و فروخت جو ہے وہ بھیڑوں کی دکھتی ہے اس عید پہ، کیونکہ بھیڑوں کی زیادہ سے زیادہ قربانی جاتی ہے اس عید پہ۔ آج عرفہ کہتے ہیں اس کو، عید سے پہلے جو دن ہوتا ہے، عرفہ کے دن لوگ جو ہے وہ ہر طرف سے خرید و فروخت میں بزی ہوتے ہیں، چاہے کھانے کا سامان ہو، بیکری ہو یا کپڑے ہو، ہر طرح کی شاپنگ کی جاتی ہے۔ بچوں کے لیے نئے نئے کپڑے، ملبوسات لائے جاتے ہیں، گھر کے لیے نئے نئے پکوان پکوائے جاتے ہیں۔ کیا کچھ مارکیٹ میں ہلچل ہے؟ اس سال کیسی خرید و فروخت اب تک رہی؟ اس ٹائم بہت نارمل کام ہے۔ اس سال لوگوں پہ پیسہ بھی نہیں ہے، نہ کام ہے مارکیٹ میں۔ اس سال تو بالکل کام ٹھپ ہے۔ کیا وجہ لگ رہی ہے؟ وجہ یہی ہے کہ حالات بھی ٹھیک نہیں ہے، لوگوں پہ پیسہ بھی نہیں ہے۔ ٹورسٹ کو واپس آنا چاہیے، ٹورسٹ کے بنا کام مارکیٹ میں نہیں رہتا ہے، نہ کچھ ہوتا ہے۔ رونق بھی رہتی ہے کشمیر کے اندر، سومسام بھی رہتی ہے۔ اس ٹائم ٹورسٹ کو واپس آنا چاہیے یہاں۔ سب کو عید مبارک ہماری طرف سے۔ یِتھ پٲٹھۍ کینٛہہ، یِتھ پٲٹھۍ لۄکچہِ عیٖد رَس چھُ آسان، تِتھ پٲٹھۍ چھُنہٕ آز کینٛہہ تَمہِ آیہِ۔ پونٛسُک تھوڑا کٔمی پَہَن، روزگار چھُ کَمٕے پَہمَتھ۔ اس بار تو ایسے کوئی مارکیٹ نہیں لگ رہی ہے، جیسے پچھلے عیدوں میں کچھ دیکھنے کو کوئی رش نہیں مل رہا ہے، جیسے مال آج دو دن سے سب ایسے ہی پڑے ہیں، کوئی مارکیٹ میں کوئی گاہک نہیں ہے۔ اس بار جیسے پچھلے عیدوں میں دیکھا جاتا ہے، اس بار اب کوئی نہیں۔ جب سے پہلگام کا اٹیک ہوا، جب سے کوئی رش دیکھنے کو نہیں ملا، مارکیٹ میں بہت نرمی جب سے آئی۔ جی سر، ہماری تو جو عیدوں کی شاپنگ تو ہماری لوکل ہی ہوتی ہے، لیکن اس سے ہمیں ٹورسٹ جو ہماری 20% کام، ہمیں بھی منافع 20%، اس میں بھی ہمیں اضافہ ملتا تھا کام کو دیکھنے کو۔ اور عید پہ تو ہماری لوکل ہی کام رہتی ہے، اور آلریڈی جو بھی ہے ہماری ٹورسٹ کی کام تھی۔ ہم آلریڈی ریسٹورنٹ چلاتے ہیں یہاں پہ، تو ہمارا آلریڈی کام تھا ٹورسٹ سے ہی۔ یہ تو عید پہ بس لوکل کا، پر اب اس ٹائم ہمیں اس عید کو لوکل پہ بھی دیکھنے کو نہیں ملا۔ یہ ظاہر سی بات ہے، جیسے ہمارے یہاں پہ لوکل، جو ہمارے کشمیری لوکل تھے، وہ سب ٹورزم وجہ سے وہ پیسے کما رہے تھے، اس کی وجہ سے وہ شاپنگ ہی کر پاتے۔ جب ان کی مین، جو ان کی کمائی کا ذریعہ بند ہو گیا، تو یہ کامن سی بات ہے، ہماری بھی ذریعہ بند ہو گئے۔ انہی کی کمائی سے وہ بھی شاپنگ کرتے تھے، اور عید پہ اسی وجہ سے ہماری بہت کام پہ بہت فرق پڑا ہے۔ پہ جیسا کہ دیکھ رہے ہیں سب، اس عید پہ مارکیٹ بہت کم رہی ہے، بہت اثر ہوا ہے بازار پہ، بہت اثر ہوا ہے، مارکیٹ بہت کم ہے۔ جیسے کہ ٹورسٹ کا نہ آنا، جیسے کہ لوکل مارکیٹس ہے، حتیٰ کہ 50% اس کا بھی اثر ہے، ٹورسٹوں کا اثر ہے۔ جیسے کوئی انوائرمنٹ اچھا نہیں ہے، اچھا کیا نہیں ہے، جیسے کہ کوئی مندی سی چھائی ہوئی ہے پورے بازار میں۔ اس ٹائم عرفے کا ماحول ہے، پورا مارکیٹ بھرا ہوا رہنا چاہیے۔ کُنہِ نہ حض کامہِ دۄہ چھِنہٕ بَنان، کینٛہہ چھِنہٕ بَنان۔ سٮ۪ٹھاہ غُربت آیہِ لوٗکَن، کانٛہہ حِسابٕے چھِنہٕ۔ یَتھ عیٖذ پٮ۪ٹھ چھِنہٕ رۄپیہِ 10 بَنان کُنہِ۔ یُس یہِ ٹوٗرِسٹ اوس تَران، اَمہِ سۭتۍ اوس واریاہ کینٛہہ میلان۔ سُہ گوٚو ختم، کشمیٖر تہِ گوٚو تٔتھۍ سۭتۍ بیکار بِلکُل۔ تِہِنٛدِ سۭتۍ اوس واریاہ فٲیدٕ اَسہِ۔ وۄنۍ چھُنہٕ سُہ فٲیدٕ کِہیٖنۍ۔ وٕنکٮ۪س چھِ سٲلِم کار ییٚتہِ ژھٮ۪تہٕ گوٚمُت۔ پَلو ٲسۍ اَنان بَچَن، تِم نہٕ بَچَن بَنان پَلو، پانَس نہٕ بَنان، بَچَن کیٛاہ کَرو؟ أسۍ گٔژھۍ تِم یِنۍ واپَس، ییٚتہِ میلہِ ہا بیٚیہِ روزگار۔ روزگارٕے چھُنہٕ ییٚتہِ کِہیٖنۍ، کانٛہہ روزگارٕے چھُنہٕ ییٚتہِ۔ چھِ وٕنکٮ۪س بیکٲری، بیکٲری۔ بہٕ چھُس پانہٕ سبزی کار کَران، تَتھ سُم چھِنہٕ لُکَن رۄپیہِ 10 بَنان تہٕ پَلوَن سُم کَتہِ بَننہٕ؟ تِمَن دۄہَن اوس بَڑٕ آرام، تِمَن دۄہَن ٲس بَڑٕ سہوٗلیت۔ تِمن دۄہن تہِ ٲسۍ نہٕ زیادٕ ٹوٗرِسٹ یِوان کِہیٖنۍ، تیٚلہِ کِتھ کٔنۍ ٲسۍ لُکھ پَکان؟ تِمن دۄہن اوس سجر، اوس نا سجر۔ مگر کمٲے تہِ ٲس کم۔ کمٲے ٲس کم، مگر تِمن رۄپین 10ن ٲس برکت، یورٕ اوس سجر۔ مگر عٲش عشرت ٲسۍ کران۔ یہِ جنگ ونگ ما ٲس؟ بِلکُل ٲسۍ آرام سان شۄنٛگان۔ آز چھُنہٕ کانٛہہ حسابا، کٕہٕنۍ حسابا چھُنہٕ۔ واریاہ مارکیٹس منٛز لُکھ چھِنہٕ پکان خاص کینٛہہ، پونٛسہٕ چھِنہٕ کِہیٖنۍ، ٹوٗرِسٹ حساب گوٚو سیٖزن فیل۔ یِمن پونٛسہٕ بِچارٮ۪ن لُکن ٲسۍ تہٕ تِمن گٔے تھوڑا تَتھ منٛز کٔمی پونٛسَن منٛز، تِکیٛازِ تِمو ہیوٚک نہٕ سبزی ہٮ۪تھ کینٛہہ، تِمو ہیوٚک نہٕ ماز ہٮ۪تھ کینٛہہ، تِمو ہیوٚک نہٕ ژامَن ہٮ۪تھ کینٛہہ۔ یِمن بِچارَن پونٛسہٕ ٲسۍ تھوڑا، تِمو تھوٚو وٕنکیٚس بَچَتھ تھوڑا، تَمے حساب گوٚو تِمن خرچہٕ۔ تۄہہِ کِژھ خریٖدٲری روٗزوٕ صُبحٲے؟ کٲم روٗز بِلکُل واریاہ ڈاوُنَس منٛز کٲم، تِکیٛازِ مارکیٹ اوس آلریڈی ڈاوُن، آلریڈی پٔتمہِ کالہٕ برونٛٹھ اوس ییٚتہِ پٮ۪ٹھ یہِ حالات گٔے خراب، تَتہِ پٮ۪ٹھ اوس بِلکُل مارکیٹ ڈاوُن۔ بہٕ چھُ گورمٮ۪نٛٹ اَکُے چیٖز، حالات گژھن ٹھیٖک گژھٕنۍ جلدی جلد۔ ییٖتِس کال لُکھ نیٚبرٕ ییٖتِس کال کَرَن ییٚتہِ سیر کَرَن، ییٖتِس کال پَنٕنۍ شاپِنٛگ کَرَن ییٚتہِ کٔشیٖرِ منٛز، نٮ۪بر یِہَن لُکھ، نیٚبرٕ پٮ۪ٹھ یِہَن یور، تِم کَرَن پَنٕنۍ پَنٕنۍ ٹوٗرِسٹ حِسابَس منٛز، تِم کَرَن پَنٕنۍ پَنٕنۍ یہِ شاپِنٛگ منٛز، دۄد پَتھٕر گژھان یَلہٕ گژھٕنۍ، پہلگام گژھِ جلدی گژھُن یَلہٕ بیٚیہِ اوپُن، یِتھ پٲٹھۍ یِوان ٹوٗرِسٹ تہٕ مارکیٹ روٗد بِلکُل شَٹ ڈاوُن۔ ییٚتہِ چھُنہٕ کِہیٖنۍ، ییٚتہِ چھُ درٛۄجرٕ قہر، اَتہِ چھُنہٕ یِوان کِہیٖنۍ، یَپٲرۍ بیٖٹھۍ حالات تہِ اَسہِ غریٖبَس خٲطرٕ زیادٕ طوفان۔ اَسہِ یُس ٹوٗرِسٹ رُکیو، اَمہِ سۭتۍ پیٚیہِ بُرٕ اثرات کشمیٖرَس پٮ۪ٹھ۔ عیٖذ پٮ۪ٹھ آو اَمے موٗجوٗب سۭتۍ مارکیٹ چھُنہٕ وٕنکیٚنَس کِہیٖنۍ۔ کِہیٖنۍ نہ کِہیٖنۍ، مارکیٹ چھُنہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ چھِ تُہٕنٛز گُزٲرِش ایڈمِنسٹریشنَس؟ بہٕ چھُس دَپان ٹوٗرِسٹ گژھِ تَرُن، اَسہِ واتہِ اَمہِ سۭتۍ فٲیدٕ، اَمہِ سۭتۍ واتہِ ہا فٲیدَے اَسہِ، اگر تِم یور تَرَن۔ کہ سب کا یہی کہنا ہے کہ اس سال مارکیٹ جو ہے وہ ہٹ ہے۔ کہیں نہ کہیں کسٹمرز جو ہے وہ زیادہ فلو میں نہیں آ رہے ہیں۔ کیا کچھ وجہ رہی، یہ بھی پوچھا تو انہوں نے کہا کہ کہیں نہ کہیں پہلگام میسیکر جو ہوا، پہلگام اٹیک جو ہوا، اس کی وجہ سے ٹورسٹ فلو جو کشمیر میں ہے وہ کافی کم رہا، جس کی وجہ سے لوگوں میں جو ہے وہ اکانومی پھیل نہیں گئی، لوگوں کے پاس پیسہ بہت کم ہے، جس کی وجہ سے وہ مارکیٹس کا رخ نہیں کر پا رہے۔ تو یہ آپ تک پہنچا رہے تھے اس عید پہ کیسا مارکیٹ رہا۔ باقی اپڈیٹس کے لیے آپ دیکھتے رہیے دی نیوز روم 24 آواز۔ سری نگر سے منشی ارشد کے ساتھ میں منظور احمد۔